ہسپتالس منٛز ژایہِ گاو۔ ویڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشش۔ اکھ وائرل ویڈیو چھُ وٕنکیٚن سوشل میڈیاہس پٮ۪ٹھ، یتھ منٛز اکھ گاو چھِ یِوان وٕچھنہٕ۔ یہِ چھِ ہسپتالس منٛز حض ژامٕژ۔ یہِ چھُ یِوان وننہٕ کہِ یہِ چھِ بانڈی پورُک اکھ ہاسپٹل، یتھ منٛز گاو چھِ ژامٕژ حض۔ امیُک ویڈیو چھُ وٕنکیٚن واریاہ زیادٕ وائرل حض گوٚمُت، اور ییٚلہِ پتہٕ ہسپتال کِس ایڈمنسٹریشنس پرٛژھنہٕ آو کہِ یہِ گاو کِتھ کٔنۍ ژایہِ حض اتھ ہاسپٹلس منٛز، سیکیورٹی کتہِ ٲس؟ تِمن ہُنٛد ونُن چھُ کہِ سیکیورٹی گارڈس چھِ کیٛاہ تام ایمرجنسی کٲم ٲسمٕژ پیٚمٕژ حض ایمرجنسی وارڈس منٛز، یتھ دوران یہِ گاو چھِ اتھ منٛز حض ژامٕژ۔ سۭتی چھِ لُکن تہِ یہِ گُزٲرِش آمٕژ کرنہٕ کہِ مہربٲنی کٔرِتھ یِم گُپن ٲسۍتوکھ پننٮ۪ن گرن منٛز بنٛد تھاوان، یِم مہٕ ٲسِوکھ آوارٕ حض یَلہٕ ترٛاوان کِہیٖنۍ، تِکیازِ آوارٕ گُپُن چھِ لُکن ہٕنٛدِس فصلس تہِ نۄقصان واتناوان، لُکن ہٕنٛدِس مالس تہِ نۄقصان واتناوان، اور یِم چھِ پتہٕ یِتھ کٔنۍ حض آوارٕ نژان آسان، اور یِم چھِ کُنہِ تہِ جایہِ حض ہٮ۪کان پتہٕ أژِتھ۔ لُکھ تہِ گژھن پنٕنۍ ذِمہٕ دٲری حض سمجھِنۍ۔ اگر لُکن گُپن رچھنُک شوق چھِ، تیٚلہِ گژھن گُپن پننٮ۪ن گرن اندر حض بنٛد تھاوٕنۍ، یا گُپنن سۭتۍ گژھِ کانٛہہ نفر حض آسُن، تاکہِ سُہ کرِ نہٕ کٲنٛسہِ ہٕنٛدِس فصلس یا مالس نۄقصان کینٛہہ، یا سُہ اَژِ نہٕ یِژھن ہِوٮ۪ن جاین حض کینٛہہ۔ سۭتی چھِ ہسپتال ایڈمنسٹریشنس تہِ یہِ تہِ گُزٲرِش کہِ اگر سیکیورٹی گارڈن کُنہِ ساتہٕ کانٛہہ کٲم آسہِ یِوان اچانک، تَمہِ ساتہٕ گژھِ تَتَس بیٛاکھ نفر حض تعینات یُن کرنہٕ، تاکہِ کانٛہہ گُپُن، ہوٗن یا باقٕے چیٖز اَژِ نہٕ ہسپتالس منٛز کِہیٖنۍ، ییٚمہِ سۭتۍ ہسپتال کِس یُس ہیلتھ اینڈ ہائیجین یُس پروٹوکال چھِ، تَتھ پٮ۪ٹھ گژھِ نہٕ پتہٕ کانٛہہ اثر حض پیوٚن کِہیٖنۍ۔ لُکھ تہِ گژھن پنٕنۍ ذِمہٕ دٲری سمجھِنۍ اور ایڈمنسٹریشن یُس تہِ چھِ، تِم تہِ گژھن پنٕنۍ ذِمہٕ دٲری سمجھِنۍ، تاکہِ یِتھی واقعات گژھن نہٕ برونٛہہ کُن حض کِہیٖنۍ۔ ویڈیو کٔرزیو لٲزمن شیئر۔ باقٕے السلام علیکم۔